أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. پیارے بچوں السلام علیکم. آج ہم پڑھیں گے رورل ایڈمنسٹریشن. گوبریو یہ پڑھیو ورڈ رورل چھو. رورل لک مطلب گو ویلیج لیول. کیا گو؟ ویلیج لیول یعنی ویلیج گامس مز. گامس مز کم قسم گورنمنٹ چھو آسان. دپان دیر آر مور دین 6 لاک ولیجز ان انڈیا. دپان ہندوستانس مز 6 لاکھ کھت زیادہ گام. پتہ امن ہند خیال تھون آزن ضرورتن ہند خیال تھون آبچ فیسلٹی بجلی وتن ہنز کنیکٹیوٹی مطلب روڈ کنیکشنز تو یہ سا چھ اکھ واریہ اکھ بڑ کام یہ چھ لکٹ کام کی. امہ مزید لینڈ ریکارڈس یعنی زمینک ریکارڈ تھون سو مینٹین کرن کانہہ کنفلکٹ ما آسہِ لڑٲے جھگڑا آسہِ کُنہِ جایہِ سُہ یہِ کَرُن ہینڈٕل کَرُن تَتھ سۭتۍ ڈیٖل کَرُن اَمہِ خٲطرٕ چھِ یِمَن اَکھ بٔڑ اَکھ میشیٖنری آسان ضوٚرَتھ. تہٕ یَتھ چَپٹرَس منٛز پَرو أسۍ دۄن روٗرَل اَفسَرَن ایڈمِنِسٹرٛیٹِو آفِسَرَن ہٕنٛز ڈِٹیل تِم کیٛاہ کٲم چھِ کَران. ییٚتِنَس چھُو تُہۍ فوٹو وٕچھان گوٚبرِو ییٚتَس چھِ کیٚنٛہہ نَفر زٕ یِم چھِ اَکھ أکِس سۭتۍ لَڑٲے ژوان یورٕ چھِ کیٚنٛہہ زٔمیٖن تھل وغیرہ لَگاوان یِم. یَتھ چھِ لیکھ اٮ۪کوایر اِن دِ وِلیج گامَس منٛز لَڑٲے. موہن چھِ اَکھ زٔمیٖندار اَکھ أمۍ سٕنٛز فیملی چھِ یہِ چھِ اَکھ زٔمیٖن یِمَن چھِ اَکھ زٔمیٖن پَنُن اٮ۪گرِکَلچَر فیٖلڈ یُس یِمو واریاہو ؤریو پٮ۪ٹھ چھِ یِم استعمال کَران فارمِنٛگ خٲطرٕ. اَتھ چھِ یِم وۄپداوان مُختلِف قٕسمُک فصٕل. تہٕ اَمہِ یورٕ کَنی چھِ کٔمۍ سُنٛد زٔمیٖن رگوُن زٔمیٖن. تہٕ اَتھ چھِ منٛزٕ اَکھ باوُنٛڈرٛی لۄکٕٹ اَکھ باوُنٛڈرٛی کالڈ اےٚ بَنٛڈ تَتھ چھِ وَنان بَنٛڈ. وَن مارنِنٛگ اَکہِ دۄہ وٕچھ موہنَن کہِ یُس رگوٗ چھُ أمۍ ہَسا چھِ یہِ بَنٛڈ اوٚنمُت تھوڑا بہت أمۍ سٕنٛدِس کیٚنٛہہ قدم یُکنُے پَہمَتھ أمۍ سٕنٛدسٕے زٔمیٖنَس کُن. تہٕ باے ڈوٗیِنٛگ سو ہی مینیجِڈ ٹُو ٹیک اوٚوَر سَم موہنٕز لینٛڈ. اَمہِ سۭتۍ کیٛاہ چھِ أمۍ کوٚرمُت؟ أمۍ چھِ موہنَن تھوڑا بہت زٔمیٖن پانَس کُن نِمُت. تُہۍ ٲسِو یہِ وٕچھان یہِ چھِ گامو مٔنٛزۍ اَکثر گژھان اَکھ أکۍ سُنٛد زٔمیٖن آسان ہورٕ بیٚکہِ سُنٛد آسان سُہ منٛزٕ تُلان پَنٕنۍ بیر ترٛاوان بیٚکہِ سٕنٛدِس منٛز کھٮ۪وان تٔمِس اوٚڑ زٔمیٖن گژھان نِہاے اینٛڈ اِنکرٛیٖز اِٹ دَ سایز آف ہِز اون فیٖلڈ. اَمہِ سۭتۍ چھِ أمِس پنٛنہِ زٔمیٖنُک یعنی رگوٗوَس چھِ پنٛنہِ زٔمیٖنُک فیٖلڈ مطلب یہِ سایز یعنی سُہ چھُ بَڑیومُت قُدرٔتی بَڑے. موہن واز اینٛگری موہنَس کھوٚت شرارت بَٹ آلسو اےٚ لِٹٕل فرٛایٹنٕڈ مگر تھوڑا بہت اوس سُہ کھوٗژمُت تہِ. کیٛازِ اوس کھوٗژمُت؟ رگوٗز فیملی اونٕڈ مٔنی فیٖلڈٕز. تہٕ یُس رگوٗوُن خانٛدان چھُ أمِس چھُ واریاہ زٔمیٖن. بیٚیہِ چھِ أمۍ سُنٛد یُس اَنکَل چھُ یہِ ہسا اوس سَرپنٛچ آف دَ وِلیج وِلیجُک سَرپنٛچ. بَٹ اِوٕن سو أمۍ مٔزیٖد ہی پٕلَکٕڈ اَپ کَریج اینٛڈ وٮ۪نٛٹ رگوٗز ہاوُس. أمۍ مٔزیٖد کوٚر أمۍ ہِمَت تہٕ یہِ گوٚو رگوٗوُن گَرٕ. اےٚ ہیٖٹِڈ آرگوٗمٮ۪نٛٹ فالوڈ یِمَن درمیان گوٚو اَکھ مطلب اورٕ یورٕ تیز کَلٲمی. رگوٗ رِفیوٗز ٹُو اٮ۪کسٮ۪پٹ دیٹ ہی ہیڈ موٗڈ دَ بَنٛڈ. رگوٗوَن کوٚر رِفیوٗز تٔمۍ کوٚر اِنکار کہِ مےٚ نَسا چھِ مےٚ چھِنہٕ بَنٛڈ موٗ کوٚرمُت اورٕ یورٕ کوٚرمُت اَتھ کِہیٖنۍ. ہی کالڈ وَن آف ہِز ہٮ۪لپٲرٕز اینٛڈ دے بِگین شاوٹِنٛگ ایٹ موہن. یِمو اوٚن بیٛاکھ پانَس مَدتَس تہٕ کوٚرُکھ موہنَس سَکھ شور اینٛڈ بیٖٹِنٛگ ہِم اَپ. بیٚیہِ لٔگِس لاینہِ تہِ. دِ نیبٲرٕز ہٲڈ دَ کموشن اینٛڈ رش ٹُو دَ سُپاٹ وایر موہن واز بیٖنٛگ بیٖٹٕن اَپ. دے ٹوٗک ہِم اَوے. ہمسایو بوٗزُکھ یِم گٔے اور تہٕ یِمو بَچووُکھ یِم وٕچھُکھ أمِس لویمُت. ہی واز بیڈلی ہٲٹ. أمِس ٲسۍ واریاہ زخم آن ہِز ہیڈ کَلَس تہٕ بیٚیہِ اَتھَن. ہی واز گِوٕن فٔسٹ ایڈ. أمِس دِتُکھ فٔسٹ ایڈ باے وَن آف ہِز نیبٲرٕز أکۍ ہمسایَن. ہِز فرٛٮ۪نٛڈ ہوٗ آلسو رین دَ وِلیج پوسٹ آفِس سَجَسٹِڈ دیٹ دے گو ٹُو لوکَل پُلیٖس سٹیشَن اینٛڈ فایِل اےٚ رِپوٹ. یہِ گوٚو نزدیٖکی یَتھ پوسٹ آفِسَس پٮ۪ٹھ أمۍ کوٚر سَجَسٹ کہِ بَس أسۍ ہَسا گژھو لوکَل پُلیٖس سٹیشنَس تہٕ أمِس کَرو کیس اَتہِ. اَدٲرٕس واے ڈاوُٹفُل اِف دِس واز اےٚ گُڈ آیڈِیا بَٹ دے فیلٹ دے وُڈ ویسٹ اےٚ لاٹ آف مٔنی اینٛڈ نَتھِنٛگ وُڈ کَم آوُٹ آف اِٹ. یِمو دوٚپُکھ باقٕیو دوٚپُکھ أسۍ چھِ مطلب دَپ اَسہِ تہِ چھِ اَتھ پٮ۪ٹھ باسان شَک کیٛازِکہِ اَتھ منٛز ہَسا گژھن پونٛسہٕ خرٕچ اَتہِ نَسا نیرِ نہٕ کِہیٖنۍ. سَم پیٖپٕل سیٹ دیٹ رگوٗز فیملی وُڈ ہیو آلرٔڈی کَنٹیکٹِڈ دَ پُلیٖس سٹیشَن. اَڑیو دوٚپُکھ کہِ یُس ہَسا رگوٗ چھُ أمۍ سٕنٛز فیملی آسہِ آلرٔڈی کَنٹیکٹ کوٚرمُت پُلیٖس سٹیشنَس سۭتۍ کیٛازِکہِ یِم چھِ أمیٖر یِمَن چھُ پَنُن اَنکَل سَرپنٛچ یِم چھِ ہُہ یِم چھِ بٔڑۍ. آفٹَر مَچ ڈِسکَشَن اِٹ واز ڈِسایڈِڈ دیٹ موہن وُڈ گو ٹُو دَ پُلیٖس سٹیشَن ایلانٛگ وِتھ سَم آف دَ نیبٲرٕز ہوٗ ہیڈ سیٖن دَ اِنسِڈٮ۪نٛٹ. یِمو کوٚر واریاہ ڈِسکَشَن اَتھ بارَس منٛز تہٕ یِمو کوٚر فٲصلہٕ کہِ موہن یُس چھُ یہِ گژھِ پُلیٖس سٹیشَن
بیٚیہِ گژھن أمِس یِم ہمساے سۭتۍ یِم اَتھ وِٹنٮ۪س ٲسۍ یِمو یہِ واقع وٕچھ، یِمو یہِ وٕچھ یہِ لَڑٲے أمِس ماران أمِس لایان. گوٚبرِو آز گٔے یِژٕے ہن نہٕ صُبح.